مےٚ ووٚن گۄڈنیٚتھٕے مےٚ چھُنہٕ اَپنو ابوٗ بکری صدیٖقن ولادتس پٮ۪ٹھ جشن منو ابوٗ لہبن، مگر ابوٗ لہب اور ابوٗ بکری صدیٖق کا طریٖقہ ایک مسجد میں جاتا ہے اور ایک مغرب میں جاتا ہے، آپ کو کیا کرنا ہے یہ آپ طے کریں۔ ییٚتہِ چھِ راتھ دۄہ أسۍ پتہٕ ییٚلہِ تہِ ربیع الاول یِوان تیٚلہِ تہِ چھُ آسان ممبرن پٮ۪ٹھ یِہوے واز، مگر مےٚ آپ کو ایک ہی بات کہتا ہوں، ژےٚ چھُے ابوٗ لہبُن پیروکار بنُن ییٚمہِ ولادتس پٮ۪ٹھ جشن منو مگر رسالتس کٔر دِژٕن لتھ، کِنہٕ ژےٚ چھُے ابوٗ بکر صدیٖق سُنٛد پیروکار بنُن ییٚمہِ نبی سُنٛد مِشن اپنو یوٚتتھ تانۍ یتھ دُنیاہس منٛز اوس۔ فیصلہ آپ کو کرنا ہے، نتہٕ چھِ أسۍ راتھ دۄہ بوزان میٖلاد مناوُن امِچ کیاہ شریعت شرعی حیثیت چھِ، تیٚلہِ تہِ چھِ آز مسلمان عوام کو بے وقوٗف بنا رہے ہیں اور یہی اسی ممبر کا استعمال ہوتا ہے، یِہوے ممبرُک استعمال چھُ گژھان، یہی محراب کا استعمال ہوتا ہے، حالانکہ یہِ چھِ سۄ جاے یۄس اسہِ عطا چھِ کٔرمٕژ حضرت رسول کریم صلی اللہ علیہ وسلم، یتھ جایہِ پٮ۪ٹھ ہیٚچھناو اسہِ کھسُن حضرت رسول کریم، یتھ مقامس پٮ۪ٹھ کھوٚت گۄڈنیٚتھ یتھ اُمتس منٛز سون پیشوا محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ زبان کیازِ چھنہٕ ؤسِتھ پیٚوان یُس یتھ جایہِ کھٔسِتھ چھُ ونان سۄ کتھ یۄس نہٕ فرمو رسول کریم صلی اللہ علیہ وسلم۔ دراصل چھُنہٕ مسلمانس وُنہِ توٚرمُت فِکرِ کہِ بہٕ اگر پران چھُس لا الہ الا اللہ محمد رسول اللہ، امیُک تقاضہٕ کیاہ چھُ؟